أسۍ قرآنِ مجیٖدس بار بار چھِ وَنان، یا ایھا الذین آمنوا، اَتٮ۪ن چھُنہٕ وَنُن کتب علیکم الصیام کما کتب علی الذین من قبلکم۔ یہِ چھَنہٕ سۄ نٔو عبادت کینٛہہ، یہِ اوس یَتھ اُمتس، یِم پرٛانہِ اُمتہٕ چھِ، تِمن تہِ اوسمُت روزٕ فرض۔ مگر کلیئر چھُ مسلہٕ کہِ لعلکم، تاکہِ تُہۍ بٔنِو پرہیزگار۔ یہِ پرہیزگٲری کتہِ؟ یُس کھٮ۪ن چٮ۪نس پٮ۪ٹھ قابوٗ لبان چھُ، فاقہٕ چھُ روزان صُبحس پٮ۪ٹھ شام تام، غلط کامہِ تراوان چھُنہٕ، نہ چھُ سونٛچنس پٮ۪ٹھ قابوٗ، نہ چھُ بولنس پٮ۪ٹھ قابوٗ، نہ چھُ زندگی ہٕنٛدِ عملی، یُس أسۍ پتہٕ بُرٲیَن منٛز اژان، تتھ پٮ۪ٹھ قابوٗ۔ فلیس للہ حاجہ۔ اللہ تعالیٰ چھنہٕ کٕہٕنۍ ضروٗرت۔ رۄب چھا چانٮ۪ن فاقن ہُنٛد محتاج؟ امہِ صیامُک اثر کیٛاہ سانٮ۪ن گرن اندر، سانٮ۪ن ذاتن پٮ۪ٹھ؟ یہِ خاتوٗن چھِ لیکھان کہِ اگر ہسا أکِس مُسلمان سُنٛد گرٕ، ییٚمِس ساروی کھۄتہٕ دعویٰ چھُ رسول اللہ صلی اللہ علیہ وسلم ذات چھِ مُقدم، تِہُنٛد عزت تہٕ وقار چھُ مُقدم، اگر أمِس مُسلمانس گرٕ یہِ گژھِ، یہِ چھِ وۄنۍ عملی تصویٖر، یہِ چھُ کیٛاہ مُسلمان یُس مےٚ وُچھمُت چھُ، ہُہ چھُ دعویٰ أمِس۔ دعواہس پٮ۪ٹھ چھُنہٕ ضروٗری شک کرُن کینٛہہ، یہِ ہیٚکہِ صحیح تہِ ٲسِتھ۔ مگر دعوٕچ صداقت کِتھ پٲٹھۍ چھِ ننان؟ عملہِ سۭتۍ۔ وٕچھِو وۄنۍ کیٛاہ چھُ تٔمۍ لیوٗکھمُت۔ اگر أمِس مُسلمانس دعویٰ کرن وٲلِس بہٕ گرٕ گژھٕ، ٹھُک ٹھُک کرس دروازس، امہِ پتہٕ نیرِ یہِ نٮ۪بر۔ گۄڈٕنِچ کتھ یہِ ونان، کیٛاہ حظ دٔلیٖل؟ چھِنہ کٲشِر پٲٹھۍ؟ نہ سا، چانہِ خٲطرٕ چھِ زبردست خوشخبری۔ زبردست، ژےٚ آسی نہٕ ذہنسٕے اندر کہِ یہِ خوشخبری میلی ژےٚ کائناتس اندر۔ یہِ مُسلمان درٛاو اور امہِ پتہٕ چھِ ونان، نہ جلدی بوزناو خوشخبری۔ مےٚ ووٚنمس کہِ ژےٚ چھُے آز گرٕ یِنہٕ وول محمد رسول اللہ۔ یہِ چھِ اکھ تصویٖر اکھ، ہاں، خیٲلی تصویٖر، شٲعرانہٕ کلام۔ کہِ ژےٚ ہسا یی آز گرٕ کُس؟ دعویٰ کتہِ چھُ؟ وۄنۍ کیٛاہ گژھِ گژھُن؟ مگر أمِس مُسلمانس چھِ أنٛدرٕ تیٖژ کمزوری، أمِس مُسلمانس چھِ تیٖژ کمزوری أنٛدرٕ کنہِ۔ نہ، مثال بہٕ ونہٕ، أمِس چھُ ریش چھُیی نہٕ أمِس۔ پیغمبر اَسہِ گرٕ کیٛاہ بُتھ آیس؟ یہِ گژھِ نا سوال، گژھِ نا، اتھ منٛز چھُ حلٕے امہِ ساتہٕ کانٛہہ۔ پیغمبر پرٛژھِ زنکھ، بچو چھُے قرآنِ مجیٖد پوٚرمُت، چھُنہ؟ حالانکہ یہِ چھُ اکھ تخیلی شٲعرانہٕ تہِ ٲسمٕتۍ، لیکن امرِ واقع چھا یی سانٮ۪ن گرن ہُنٛد؟ زیادٕ سے زیادٕ اگر فوٹو تصویٖر چھِنہ آسان، رسول صٲب فرموو، پھِرِ سۭتۍ چھِنہٕ دٲخل گژھان۔ یہِ گۄناہ یی جلدی جلدی ہٹاونہٕ، چھُنہ؟ تہٕ یہِ چھُ مُمکِن۔ مگر بچہِ یا قرآنِ مجیٖد پرناونہٕ؟ یُس گرس اندر اسہِ الحاد چھُ رژھِ پژھِ رژھِ، اگر چٲنِسٕے بچس یی پرٛژھنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم متعلق، سیرتس متعلق، سُہ ہیٚکیٛاہ جواب دِتھ؟ دِوان چھا از گرس؟ یۄس یہِ معلم کہِ اہتمام ییٚتہِ وٕنکٮ۪ن یہِ مجلس منعقد کران چھِ، ییٚمِکۍ ذمہٕ دار، ییٚمیُک بُنیٲدی مقصد اوس تِمن طالب علمن ہٕنٛز حوصلہٕ افزٲیی، یِمو شرکت ٲس کٔرمٕژ تتھ پروگرامس اندر، یُس پروگرام بُنیٲدی طور مرتب اوس آمُت کرنہٕ کہِ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز زندگی وٕچھو، سۄ کیٛاہ ٲس۔ یِم چھِ تِم پروگرام یِم سٲنِس معاشرس اندر بُنیٲدی مفقوٗد چھِ۔ أسۍ چھِ بسا اوقات واریاہ مسٲیِل بچہِ ہیٚچھناوان اور سُہ چھُ واریاہ رُت چیٖز، عقاید، فقہی مسائل، اسلٲمی تاریخ۔ مگر یُس تمیُک ثمر گوٚژھ نہٕ آسُن کہِ أسۍ کیٛازِ چھِ پران یہِ؟ اور امہِ تعلیٖم ہٕنٛدۍ اثرات کیٛاہ چھِ بُنیٲدی طور سٲنِس معاشرس؟ تمہِ خٲطرٕ اوس ضروٗری اور ضروٗری پرٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم سیرت طیبہ، یُس سٲنِس علمس اندر جان پٲدٕ کرِ، یُس علمس سۭتۍ عملہِ ہٕنٛز وتہِ ہٕنٛز رہنمٲیی کرِ بُنیٲدی۔ قرآنِ مجیٖد چھُ بار بار، 90 کھۄتہٕ زیادٕ مقامات چھُ قرآنِ مجیٖدس اندر، ییٚلہِ اللہ تعالیٰ ندا کران چھُ، یا ایھا الذین آمنو۔ قرآنن چھِ ترٛےٚ ندا ؤنۍ، یا بنی آدم، یا ایھا الناس، بیٚیہِ کیٛاہ چھُ؟ یا ایھا الذین آمنو، اے ایمان والیو۔ یہِ چھِ اَسہِ بُنیٲدی طور گۄڈٕنِکسٕے ابتداہس اندر نونِحال بچس ہیٚچھناوان، یُس یہِ ایٖمانُک دٲیرٕ چھُ، بُنیٲدی چھُ یہِ ترٛٮ۪ن نۄقطن پٮ۪ٹھ شٲمِل۔ نمبر 1، اقرار باللسان۔ کہِ أمِس ہسا چھِ زبٲنی گواہی دِنۍ، زبٲنۍ سۭتۍ۔ دوٚیِم، دِلُک یقیٖن۔ ترٛیٚیِم چھُ عمل۔ گوٚو یہِ، یُس یہِ دعویٰ أسۍ ایٖمانُک کران چھُ، اَتھ چھُنہٕ توٚتام، زبٲنۍ تہِ چھُ ضروٗری ادا کرُن، لیکن اَتھ زبٲنۍ ہٕنٛدِس اعلانس چھُ تیٚلی شوٗب تہٕ قۭمتھ، ییٚلہِ یہِ بُنیٲدی دِلس اندر پیوستہٕ گژھِ۔ اور دِلہٕ کِس یقیٖنس تہِ چھُ بُنیٲدی تیٚلی شوٗب، ییٚلہِ یہِ اِنسان عملایہِ پتہٕ۔ اور یِم ترٛےٚ چیٖز چھِ بعض احادیثن اندر جمع کٔرمٕتۍ محمد رسول اللہ۔ فرماکھ، الایمان بضع و ستون شعبۃ یا سبعون شعبہ۔ صحابو، ایٖمانس چھِ 60 یا 70 کھۄتہٕ تہِ زیادٕ درجہٕ۔ 70 کھۄتہٕ زیادٕ درجہٕ، لیول ایٖمانٕچ۔ فرموکھ، اعلاہا لا الہ الا اللہ، یا افضلہا۔ ساروی کھۄتہٕ بہتر لیول یۄس اَمِچ، ساروی کھۄتہٕ بُلند مقام یُس چھُ، سُہ چھُ، حدیث منٛز چھُ آمُت، قول لا الہ الا اللہ۔ اکھ گوٚو لا الہ الا اللہ، بیٛاکھ کیٛاہ گوٚو؟ قول لا الہ الا اللہ۔ یہِ ہسا چھُ سُہ اعلان یُس بندٕ کران چھُ زٔمیٖنس پٮ۪ٹھ روٗزِتھ کہِ لا الہ الا اللہ۔ میون معبوٗد، ییٚمہِ سٕنٛز مےٚ غۄلٲمی کائناتس اندر کرٕنۍ چھےٚ، سۄ چھےٚ بُنیٲدی طور اکٕے ذات، ذاتِ پاکِ حضرتِ اللہ۔ یہِ چھُ قول لا الہ الا اللہ۔ یہِ چھِ قول لا الہ الا اللہ، یہِ چھُ اَسہِ واریاہ آسان باسان، ہے، مےٚ چھُ لا الہ الا اللہ پوٚرمُت، مگر اَمہِ غۄلٲمی ہُنٛد تہٕ لا الہ الا اللہ پرنُک اظہار پننِس معاشرس اندر کرُن چھُ واریاہ مُشکل وٕنکٮ۪ن۔ سُہ کوتاہ ظٲہِر گژھان؟ اگر خٲلی اَسہِ مُسلمان بٲیِس سلام کران چھُنہ، ہیٚچھنٲے رسول اللہ صلی اللہ علیہ وسلم سلامہِ ہٕنٛدۍ الفاظ۔ فرموو کہِ یہِ چھُ سُہ وظیفہ، اگر اتھ پٮ۪ٹھ عمل کرِ، پانہٕ ؤنۍ بڑیو محبت۔ تھوڑا ییٚمہِ ساتہٕ أسۍ کینٛہہ پران چھِ کالج، یونیورسٹی، اَسہِ چھِ مندچھ گژھان یہِ سلام کرٕنۍ، أسۍ ما یِمو بیکوٲرڈ ماننہٕ۔ أتی چھِ یہِ لا الہ الا اللہ، چھُ قول لا الہ الا اللہ، أتی چھُ امتحان لگان۔ وۄنۍ کتہِ چھُ یہِ لا الہ الا اللہ، کوٚت گوٚو؟ یہِ لا الہ الا اللہ ونُن، یہِ گوٚژھُے نا ژےٚ کم سے کم سلام کرناوُن۔ گُڈ مارنِنگ کِتھ پٲٹھۍ ونکھ ژٕ؟ ییٚتہِ چھِ ہتہٕ بٔدۍ مسٲیِل سانہِ زندگی اندر، ییٚتہِ أسۍ شِکست بُنیٲدی کھٮ۪وان چھِ اور أسۍ چھِنہٕ ہٮ۪کان اَمہِ لا الہ الا اللہُک اظہار پتہٕ کٔرِتھ۔ فرمووُکھ، اعلاہا لا الہ الا اللہ۔ فرموو، ادناہا اماطۃ الاذی عن الطریق۔ امہِ ایٖمانُک ساروی کھۄتہٕ لۄکُٹ درجہٕ چھُ، اگر سڑکہِ پٮ۪ٹھ تکلیف دہ چیٖز آسہِ، یہِ تُلہِ تھوٚد۔ گوٚو چون ایٖمان، اتھ گژھِ سڑکہِ پٮ۪ٹھ گوٲہی لگٕنۍ، نتہٕ ژٕ چھُکھ صاحبِ ایٖمان۔ سڑکہِ پٮ۪ٹھ چھُ تکلیف دہ چیٖز، اپٲرۍ چھُ مُسلمان تہِ پکان، غٲر مُسلمان تہِ، مگر ژٕ چھُکھ توتہِ تُلان تھوٚد، چاہے مُسلمانس واتہِ تکلیف یا غٲر مُسلمانس۔ چون ایٖمان چھُ گوٲہی دِوان، مےٚ پزِ تھوٚد تُلُن تکلیف دہ چیٖز۔ بسا اوقات چھُ، اگر تکلیف دہ چیٖز آسہِ، اِنسانس چھُ اَتھِ یِوان، ییٚتٮ۪ن چھُ چیٖز یپٲرۍ پکہِ، أمِس چھُنہٕ یہِ مقصد، أمِس چھُ یہِ سمجھان تکلیٖف واتیا کٲنٛسہِ نہ واتیا۔ یہِ چھُ تکلیٖف دہ چیٖز، اَسہِ چھُ کھڑا تھوٚد تُلُن۔ گوٚو چانہِ اَمہِ لا الہ الا اللہ پرنٕچ گوٲہی میلہِ اَسہِ روڈس پٮ۪ٹھ، سڑکہِ پٮ۪ٹھ۔ پتہٕ گوٚو گرٕ، پتہٕ گوٚو ماسِک باقٕے معاملات، گرن ہٕنٛز شٲدۍ، تعزیت، واریاہ مسٲیِل۔ نہ، سڑکہِ پٮ۪ٹھ پکان پکان ننہِ یہِ چون کلمہٕ پرنس۔ یہِ چھُ سُہ طرزِ عمل سانہِ زندگی ہُنٛد، یہِ کیازِ گوٚو مفقوٗد اَسہِ؟ پتہٕ فرمووُکھ، "والحیاء شعبة من الایمان"۔ حیا چھُ ایٖمانُک اکھ درجہ اکھ۔ گوٚو قول لا الہ الا اللہ کیٛاہ گوٚو؟ زبان، اقرار باللسان۔ بیٚیہِ چھِ اماطة الاذی عن الطریق، یہِ چھُ عمل بالارکان۔ اور حیِچ جاے کتٮ۪ن چھِ؟ دِلس اندر۔ یہِ چھُ قرآن مجید چھُ ونان، "یا ایھا الذین آمنوا، یا ایھا الذین آمنوا"۔ یہِ کلمہٕ چھُ بُنیٲدی مُسلمانس مُطالبہٕ کیٛاہ تام کران۔ یہِ چھِ لا الہ الا اللہ زبٲنۍ پران چھُ، اتھ چھُ امتحان وتہِ وتہِ۔ اتھ چھُ امتحان ییٚمہِ ساتہٕ لوٗکن ہٕنٛزن نظرن تل آسان چھُکھ۔ اتھ چھُ تمہِ ساتہٕ امتحان ییٚمہِ ساتہٕ نہٕ لوٗکھ ژےٚ وٕچھان چھِ۔ کیٛازِ چھُکھ نا ونان، "لیس کمثلہ شیء وہو السمیع البصیر"۔ یہِ لا الہ الا اللہ، ایمان، یا ایھا الذین آمنوا، اتھ چھُ مُسلمانس وتہِ وتہِ یِوان۔ اور اتھ آیہ کریمس اندر یُس رمضان یِنہٕ وول چھُ نا، بٔڑ بار کتھ چھِ کہِ اللہ تعالیٰ چھُ ندٕ دِوان کمن؟ یا ایھا الناس نہٕ، یا بنی آدم نہٕ، بلکہِ کیٛاہ ووٚنُن؟ بُنیٲدی ژٕ چھُکھ صاحبِ ایمان، ژٕ چھُکھ ایڈریس گژھان آیہ کریمس اندر۔ اے ایمان والہِ، ژےٚ چھُے بُنیٲدی کمہِ؟ رۄبہٕ سٕنٛدِ غۄلٲمی ہُنٛد اعتراف تہٕ ایمان۔ یُس یہِ سیٖرتُک مُقابل، مےٚ پیوٚو اکھ ذہنس اندر اکھ واقعہ اکھ، چھُ مےٚ باسان تُہنٛدِ خٲطرٕ واریاہ سبق آموز۔ مےٚ چھُ لۄکچارس اندر اکھ واقعہ اکھ پوٚرمُت، اکھ یوٗرپین خاتوٗن ٲس، سۄ ٲس کرسچن بُنیٲدی۔ اور تُہۍ وٕچھزیو اتٮ۪ن کہِ أسۍ کتہِ چھِ، لا الہ الا اللہ سون کتہِ چھُ۔ چوٗنٛکہِ أمِس چھِ تربیت تہِ گٔمٕژ یِہے پننِس خاص دیٖنس پٮ۪ٹھ، تعلیٖم تہِ یِہے، یتھ معاشرس اندر روزان، تمہِ معاشرُک ماحول تہِ یِہوے۔ أمۍ کوٚر زندگی اندر فٲصلہٕ، بہٕ وٕچھِ ہا، اگر یہِ دیٖنن ہُنٛد یہِ تجمع دُنیاہس اندر چھُ، یہِ تعدد دیٖنن ہُنٛد موٗجوٗد چھُ، بہٕ کرٕ ہا اکھ ریسرچ اکھ، بہٕ وٕچھِ ہا ساروی کھۄتہٕ بہتر اور صحیح دیٖن کُس چھُ میانہِ مطالعہ مُطٲبِق۔ یہِ خاتوٗن چھےٚ خاتوٗن یورپی معاشرس اندر نصرٲنۍ۔ ییٚلہِ انسان حقٕچ جستجو کران چھُ نا، "ومن یتق اللہ یجعل لہ مخرجا"۔ لعلکم تتقون۔ "ومن یتق اللہ یجعل لہ مخرجا"۔ اللہ تعالیٰ چھُ أمِس وَتھ ہاوان ضروٗری۔ اکھ طویل ریسرچ، طویل ادیانن پٮ۪ٹھ مطالعہ، ٲخر وٲژ یہِ حقیقتاً فطرتاً تتھ نتیجس پٮ۪ٹھ، "ان الدین عند اللہ الاسلام"۔ یا سبحان اللہ۔ أمِس ما اوس کانٛہہ گایڈ؟ یہِ ما ٲس عٲلمن سۭتۍ وۄتھان بیٚہوان؟ معلم ما ٲس یہِ پران؟ یہِ چھُ اللہ تعالیٰ سٕنٛز، یَتھ نہ أسۍ وَنان ہدایت توفیق۔ قرآن مجیدن چھُ قریب قریب پانٛژن معنین اندر ہدایت کوٚرمُت استعمال۔ اہدنا الصراط المستقیم۔ یہِ چھُ سُہ ہدایت توفیق یُس اللہ تعالیٰ سٕنٛدِس دستِ مبارکس اندر چھُ۔ أمۍ کوٚر زندگی اندر اکھ فٲصلہ اکھ کہِ بہٕ ہسا وٕچھِ ہا وۄنۍ سُہ معاشرٕ، دُنیہٕکۍ تِم ممالک ییٚتہِ بُنیٲدی کثرت سان یا اکثریت سان مُسلمان روزان چھِ۔ گوٚو، وۄنۍ چھُ اَمہِ کُفرٕکہِ ماحول منٛز کوٚت اَژُن؟ کلمہٕ پرن والٮ۪ن ہٕنٛدِس ماحولس منٛز۔ مگر یہِ چھےٚ ریسرچن اکھ حقس تام واتنٲومٕژ، یتھ اللہ تعالیٰ سُنٛد توفیق اوس بُنیٲدی۔ وۄنۍ چھُنہٕ مُلکن ہُنٛد وۄنۍ ناو ہیوٚن، وۄنۍ ییٚتہِ مُسلمان کثرت سان چھِ، اکثریت سان چھِ۔ پتہٕ چھُ تٔمۍ اکھ منظوٗم کلام لیوٚکھمُت، تَمہِ منظوٗم کلامُک خُلاصہٕ تھاوٕ بہٕ تۄہہِ برونٛہہ کَنہِ۔ تٔمۍ چھُ پتہٕ یہِ مُسلمان اسلٲمی دُنیہٕچ یہِ تمام یہِ رودات پننِس اتھ کلامس منٛز لیچھمٕژ، ییٚلہِ ہسا واقعی بہٕ اسلامس قریب گٔیس، ییٚلہِ بہٕ واقعی تِمن لوٗکن اندر روٗزُس یِم بُنیٲدی کلمٕکۍ دعویٰ دار چھِ دُنیاہس اندر، اسلامُک دعویٰ کرن وٲلۍ چھِ دُنیاہس اندر۔ سیرت یۄس تُہۍ پران چھِو نا، أتھۍ متعلق چھُ تٔمۍ نۄقطہٕ لیوٚکھمُت، مےٚ ہسا وٕچھ مُسلمان۔ مُسلمانن اندر یُس ساروی کھۄتہٕ زبردست جذبہٕ چھُ، یُس مُسلمانن ہٕنٛزن رگن اندر پیوستہٕ چیٖز چھُ، یتھ منٛز نہٕ دُنیاہس اندر کُنہِ دیٖنس سبقس چھِ کانٛہہ مثالٕے موٗجوٗد چھُ۔ یُس مےٚ مُسلمانن اندر وُچھ، سُہ چھُ یہِ کتھ کہِ تِمن چھُ ساروی کھۄتہٕ زیادٕ عزیٖز، تِمن چھُ ساروی کھۄتہٕ زیادٕ محبت أکِس ذاتس سۭتۍ، محمد رسول اللہ۔ یہِ ہسا وُچھ مےٚ بالکل قریب سے۔ یِم کرن اولاد فدا، لیکن پیغمبر سٕنٛزِ عزتس دِنہٕ آنچ نہٕ کینٛہہ۔ یِم کرن پنُن زُو قربان، مگر پیغمبر سٕنٛزِ عزتس دِنہٕ نہٕ کلام کرنہٕ کٲنٛسہِ۔ یہِ چھا رُت چیٖز کِنہٕ غلط؟ حالانکہ یہِ چیٖز چھُ واریاہ مفقوٗد وٕنکیٚن۔ یُس مدیت اَسہِ پٲلے نا، یہِ آسہِ ہا آز کینٛہہ ؤری، 60-70 ؤری یۄس کتھ چھےٚ نا، بہٕ تۄہہِ وَنان۔ تَمہِ ساتہٕ اوس أمِس اَن پڑھ مُسلمانس دَپان، نہ، پیغمبر سُنٛد عزت چھُ مُقدم، میون جان چھُنہٕ مُقدم۔ آز چھِ اَتھ اندر تہِ اَسہِ واریاہ بُنیٲدی کمزوری آمٕژ۔ پتہٕ ییٚمہِ ساتہٕ یہِ گوٚو وۄنۍ دِلٕچ کتھ، یہِ گٔے دعوہٕچ کتھ کہِ مےٚ ہسا چھُ دعویٰ محمد رسول اللہ صلی اللہ علیہ وسلم ذاتِ مبارکس اندر چھُ مےٚ محبت اور تِہُنٛد ذاتِ مبارک، تِہُنٛد وقار، تِہُنٛد عزت چھُ میٲنِس جانس تہِ مقدم۔ یہِ چھِ واریاہ بہتریٖن تصویٖر سانہِ معاشرٕچ ماضیَس اندر گُزریمٕژ۔ اللہ تعالیٰ تھٲیِن اتھ کٔرِن ترقی عطا دۄہ کھۄتہٕ دۄہ۔ کہِ مُسلمانس آسہِ یہِ ایمان کہِ مقدم چھُ محمد رسول اللہ صلی اللہ علیہ وسلم ذاتِ مبارک، تِہُنٛد عزت، تِہُنٛد وقار۔ مگر وۄنۍ دوٚیِم تصویٖر چھِ ونان پریکٹیکل مُسلمان کیٛاہ چھُ۔ یُس مُسلمان مےٚ وُچھ، عملی مُسلمان، تَتھ چھُ وۄنۍ بیٛاکھ تصویٖر۔ تَتھ چھُ سُہ زبردست تمثیٖل لیکھان کہِ اگر اتھ محبتس تہٕ عملہِ تقابل کرو، پریشٲنی چھِ اَسہِ عملہِ ہٕنٛزٕے بُنیٲدی۔ دعویٰ محبتس تہٕ عملہِ ییٚمہِ ساتہٕ أسۍ تقابل کران چھِ، أسۍ ہسا چھِ اکھ مثال اکھ تٔمۍ لیٚچھمٕژ۔ اگر أسۍ مُسلمان سٕنٛدِس گرس اندر اژو، یہِ چھُ عمرِ دعویٰ کران پیغمبر سٕنٛدِ محبتُک صلی اللہ علیہ وسلم۔ یہِ چھُ جان دِنہٕ خٲطرٕ پیغمبر سٕنٛدِس عزتس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ مگر اگر أمِس مُسلمان سُنٛد گرٕ اژو، دعویٰ کوتاہ چھُ أمِس زبردست۔ تُہۍ وٕچھِو پتہٕ منظوٗم کلام کِتھ پٲٹھۍ چھُ، نعت کِتھ پٲٹھۍ چھِ پران، پتہٕ کِتھ پٲٹھۍ چھِ پرناونہٕ یِوان۔ یہِ چھُ وٕنکیٚن اکھ کلچر بنیومُت سٲنِس معاشرس اندر۔ بلکہِ واریاہن چھُنہٕ منظوٗم کلام ورٲے لذت ہی یِوان۔ اگر تِمن قرآن پٔرِو نا، تِمن چھُنہٕ قرآن سۭتۍ لذت یِوان۔ یہِ چھِ ساروی کھۄتہٕ پریشٲنی یتھ مِلتس۔ قرآن سۭتۍ چھُنہٕ اَسہِ لذت پتہٕ، تِکیٛازِ سون ذہن چھُ بدل طرفس۔ اَتھ چھُ مؤرخیٖنو لیوٚکھمُت کہِ غٲلباً سنہٕ 35 ہجریَس اندر چھُ حجٕچ قیادت کٔرمٕژ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ یعنی عموٗماً ٲسۍ حجس اندر قیادت کران خلیفۃ المسلمین۔ سنہٕ 35 ہجریَس اندر چھُ خلیفۃ المسلمین حضرت علی رضی اللہ تعالیٰ عنہن پننہِ طرفہٕ حجٕچ قیادت عطا کٔرمٕژ کٔمِس؟ حضرت عبداللہ بن عباس رضی اللہ، مفسر قرآن۔ یِم صحابہ اندرٕ چیٖدٕ چیٖدٕ مفسرین گُزریمٕتۍ، تِمو منٛزٕ چھُ خلفائے اربعہ، عبداللہ بن عباس، عبداللہ بن مسعود، ابی بن کعب اور خواتینو منٛز حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ ابو وائل راوی لیکھان کہِ حجچن واریاہن درسی مجلسن اندر یُس درس دِوان اوس حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ حجس اندر چھُ شعیرہ حج، مرکزی خطبہٕ یِوان کتہِ دِنہٕ؟ عرفاتس اندر۔ مگر واریاہ احادیث چھِ ثٲبت کران، رسول اللہ صلی اللہ علیہ وسلم چھِ دعوتی خطبہٕ مناہس اندر تہِ دِتمٕتۍ۔ اور روایتن اندر چھِ بالکل تِمے مضامین تتہِ تہِ آمٕتۍ بیان کرنہٕ۔ اور متعدد احادیث بخاری اندر، صحیح مسلمس اندر، مناہس اندر ہسا دِتۍ خطبہٕ رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ درسٕچ مجلس چھِ واریاہ حجس منٛز قٲیِم گژھان۔ راوی لیکھان کہ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ کوٚر حج کٮ۪ن دروسن اندر سورہ نورس تفسیر۔ یا سبحان اللہ۔ سمجھ چھا یِوان؟ ما رأيت مثله وما سمعت مثله۔ نہ چھُم یُتھ مفسر وُچھمُت، نہ چھُم یُتھ بیان کٲنٛسہِ نِش بوٗزمُت۔ كان يقرأ ويفسر، يقرأ الآية ويفسر۔ عبداللہ بن مسعود اوس اکھ اکھ آیہ کریمہ پران اور امہِ پتہٕ اوس تفسیر تھاوان برونٛہہ۔ یُس مےٚ نۄقطہٕ ونُن چھُ عبداللہ بن عباس متعلق چھُ، مطلب، لو سمعته، یعنی تفسیر، لو سمعته الروم والفارس والترك۔ ژور قوم ٲسۍ بٔڑۍ بار دُنیاہَس منٛز۔ اکھ گٔے عرب، تِم ٲسۍ موٗجوٗد۔ دوٚیِم کیٛاہ ووٚن مےٚ؟ تُرک، اتراک، یِم وٕنکیٚن تہِ موٗجوٗد۔ ترٛیٚیِم فارس، یِمن چھِ پنٕنۍ ہسٹری، قدیٖم ہسٹری۔ ترٛیٚیِم روم۔ لو سمعته فارس والترك والروم لأسلمت۔ اگر عبداللہ بن عباس سُنٛد یہِ تفسیر سورۃ نور، یِم ترٛٮ۪نوَے قوم اتھ منٛز جمع آسان، ترٛٮ۪نوَے قوم بنن مسلمان۔ ترٛٮ۪نوَے قوم، یہِ نہٕ نفر نہٕ، ترٛٮ۪نوَے قوم بنن مسلمان۔ یہِ چھےٚ سۄ ثروت مسلمانن بُنیٲدی راورٲومٕژ۔ ییٚتہِ چھُ تفسیر قرآنِ مجید کِس ناوسٕے پٮ۪ٹھ الحاد یِوان پھٲلاونہٕ۔ شرکس استدلال گژھان قرآن سۭتۍ، نعوذ باللہ۔ یتھ امتس اندر مقام قرآن راے یتھ حدس تام کہ الحادس یی دلیل کڑنہٕ، شرکس یی دلیل کڑنہٕ، کتہِ؟ قرآنِ مجید۔ تمیُک انجام کیٛاہ آسہِ تمہِ قومُک؟ یہِ خاتوٗن چھِ لیکھان کہ اگر ہسا أکِس مسلمان سُنٛد گرٕ، یِم ساروی کھۄتہٕ دعویٰ چھُ رسول اللہ صلی اللہ علیہ وسلم ذات چھِ مقدم، تِہُنٛد عزت تہٕ وقار چھُ مقدم۔ اگر أمِس مسلمانس گرٕ یی گژھِ، یہِ چھُ وۄنۍ عملی تصویر، یہِ چھُ کیٛاہ مسلمان یُس مےٚ وُچھمُت چھُ، ہُہ چھُ دعویٰ أمِس۔ دعواہس پٮ۪ٹھ چھُنہٕ ضروٗری شک کرُن کینٛہہ، یہِ ہیٚکہِ صحیح تہِ ٲسِتھ۔ مگر دعوٕچ صداقت کِتھ پٲٹھۍ چھِ ننان؟ عملہِ سۭتۍ۔ وٕچھِو وۄنۍ کیٛاہ چھُ تٔمۍ لیوٚکھمُت۔ اگر أمِس مسلمانس دعویٰ کرن وٲلِس بہٕ گرٕ گژھٕ، ٹھُک ٹھُک کرس دروازس، امہِ پتہٕ نیرِ یہِ نٮ۪بر۔ گۄڈٕنِچ کتھ یہِ ونان، کیٛاہ حض دٔلیٖل؟ چھِنہ کٲشِر پٲٹھۍ؟ نہ سا، چانہِ خٲطرٕ چھِ زبردست خوشخبری۔ زبردست، ژےٚ آسی نہٕ ذہنسٕے اندر کہ یہِ خوشخبری میلی ژےٚ کائناتس اندر۔ یہِ مسلمان درٛاو اور امہِ پتہٕ چھُ ونان، نہ جلدی بوزناو خوشخبری۔ مےٚ ووٚنمس کہ ژےٚ چھُے آز گرٕ یِنہٕ وول محمد رسول اللہ۔ یہِ چھِ اکھ تصویر اکھ، ہاں، خیٲلی تصویر، شٲعرانہٕ کلام۔ کہ ژےٚ ہسا یی آز گرٕ کُس؟ دعویٰ کتہِ چھُ؟ وۄنۍ کیٛاہ گژھِ گژھُن؟ مگر أمِس مُسلمانس چھِ أنٛدرٕ تیٖژ کمزوری، أمِس مُسلمانس چھِ تیٖژ کمزوری أنٛدرٕ کنہِ۔ نہ، مثال بہٕ ونہٕ، أمِس چھُ ریش چھُیی نہٕ أمِس۔ پیغمبر اَژِ گرٕ، کیٛاہ بُتھ ہایس؟ یہِ گژھِ نا سوال، گژھِ نا، اتھ منٛز چھُ حلٕے امہِ ساتہٕ کانٛہہ۔ پیغمبر پرٛژھِ زنہٕ، بچو چھُے قرآنِ مجید پوٚرمُت، چھُنہ؟ حالانکہ یہِ چھِ اکھ تخیلی شٲعرانہٕ تہِ ٲسمٕتۍ، لیکن امرِ واقع چھا یی سانٮ۪ن گرن ہُنٛد؟ زیادٕ سے زیادٕ اگر فوٹو تصویر چھِنہ آسان، رسول صٲب فرموو، پھِرِ سۭتۍ چھِنہٕ دٲخل گژھان۔ یہِ گۄناہ یی جلدی جلدی ہٹاونہٕ، چھُنہ؟ تہٕ یہِ چھُ مُمکِن۔ مگر بچہِ یا قرآنِ مجید پرناونہٕ؟ یُس گرس اندر اسہِ الحاد چھُ رژھِ پژھِ رژھِ، اگر چٲنِسٕے بچس یی پرٛژھنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم متعلق، سیرتس متعلق، سُہ ہیٚکیٛاہ جواب دِتھ؟ دِوان چھا از گرس؟ أمِس آیہِ خوشخبری دِنہٕ، آز یی ژےٚ گرٕ محمد رسول اللہ۔ ییٚلہِ أمِس گرٕ کِس ماحولس پٮ۪ٹھ نظر پیٚیہِ، وضع قطعس پٮ۪ٹھ نظر پیٚیہِ، بچن ہٕنٛدِس تربیتس پٮ۪ٹھ نظر پیٚیہِ، اسلٲمی معلوٗماتن پٮ۪ٹھ نظر پیٚیہِ، شُرٮ۪ن ہٕنٛز تربیت کیٛاہ چھِ۔ یہِ ہسا دی مےٚ بالکل فوراً جواب، بہٕ چھُسے نہٕ پیغمبر سٕنٛدِ استقبال خٲطرٕ تیار کینٛہہ۔ یا اللہ۔ تی چھا امرِ واقع وٕنکٮ۪ن؟ دعویٰ کتہِ چھُ تہٕ عمل کتہِ چھِ؟ سیرت پڑھاو۔ تۄہہِ سمجھان؟ یہِ چھُ سُہ ایمان یُس عملی قوت بخشان چھُ سٲنِس ایمانس بُنیٲدی طور۔ ییٚتہِ چھِ اولیاہن ہٕنٛز سیرت پرنہٕ یِوان، پڑھنی چاہیے۔ تۄہہِ سمجھان؟ ییٚتہِ چھِ تاریخ یِوان ممبرن پٮ۪ٹھ پرنہٕ تِتھ پٲٹھۍ جس کی ضرورت نہیں ہے۔ سمجھ آو؟ تاریخس چھُس نہٕ بہٕ مختلف کینٛہہ، مگر تُہۍ چھِو سٹوڈنٹ، تۄہہِ یی کتھ سمجھ۔ جس طرح تاریخ یہاں پیش کی جاتی ہے کہ موقف چھُ مےٚ صحابن متعلق، موقف چھُ مےٚ فلٲنِس متعلق، بہٕ چھُس تاریخ کوٹ کران اور پنُن موقف چھُس ثٲبت کران، بیٛاکھ شخص چھُن غلط قرار دِوان۔ تاریخ اس لیے یہاں رہی ہے، سبقہٕ خٲطرٕ نہٕ۔ فلسفہٕ چھُ ییٚتہِ ممبرن پٮ۪ٹھ پرنہٕ یِوان۔ اگر آز بہٕ کرو یہِ سوال أسۍ کہِ کُنہِ ساتہٕ چھا کُنہِ پروگرامس، الحمدللہ یہِ چھِ عظمتٕچ کتھ، تۄہہِ چھُو اتھ منٛز شٲمِل، کہِ کٲنٛسہِ خطیبن آسہِ رسول اللہ صلی اللہ علیہ وسلم سیرت تہٕ تَمِکۍ اسباب اُمتس برونٛہہ کنہِ تھٲومٕتۍ؟ یہ تو کمزوری ہے۔ سُہ قرآنِ مجیدس بار بار چھُ ونان، یا ایھا الذین آمنوا، اتٮ۪ن چھُنہٕ ونان کتب علیکم الصیام کما کتب علی الذین من قبلکم۔ یہِ چھَنہٕ سۄ نٔو عبادت کینٛہہ، یۄس یتھ اُمتس، یِم پرٛانہِ اُمتہٕ چھِ، تِمن تہِ اوسمُت روزٕ فرض۔ مگر کلیئر چھُ مسلہٕ کہِ لعلکم، تاکہِ تُہۍ بٔنِو پرہیزگار۔ یہِ پرہیزگٲری کتہِ؟ یہِ چھُ بُنیٲدی، روزن ہُنٛد سبق چھُ بُنیٲدی، لعلکم تتقون۔ یہِ تقوہٕچ تشریح چھےٚ واریاہ صحابو تہِ کٔرمٕژ، مفسرینو تہِ اَمِکۍ تشریحات کٔرمٕتۍ۔ اور قرآنِ مجیدن چھُ تقریباً پانٛژن معنین اندر لفظِ تقوی استعمال کوٚرمُت۔ کٔژن معنین منٛز؟ اوے چھِ علماء ونان، قرآنِ مجیدُک ترجمہٕ کرُن چھُ محال۔ قرآنِ مجیدٕچ ترجمٲنی ہیٚکہِ، چھُ اللہ تعالیٰ سٕنٛز کِتاب، اس کی ترجمانی کسی زبان میں ہو ہی نہیں سکتی۔ اوے چھِ أسۍ آسان translation of the meanings of the Quran، یعنی قرآنِ مجیدُک مفہوم چھِ أسۍ کران۔ وَإِلَّا قرآن کی ترجمانی انسان کر ہی نہیں سکتا۔ یہِ تقوی وٕچھِو کِتھ پٲٹھۍ چھُ کتھ کتھ مقامس پٮ۪ٹھ، کتھ کتھ معنیس اندر قرآنِ مجیدن استعمال کوٚرمُت۔ یہِ چھَنہٕ سٲنۍ کتھ کینٛہہ، بہٕ دپان حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ دپان، تٔمِس تہِ آو اکھ دۄہ ذہنس اندر، یہِ چھُ قرآنِ مجید بار بار، ومن یتق اللہ، اتق اللہ، واتقوا اللہ للمتقین۔ یہِ چھُ قرآنِ مجید بار بار ہتہٕ بَدٮ۪ن مقاماتن پٮ۪ٹھ مشتقاتِ تقوی ذکر کٔرمٕتۍ چھِ، امیُک معنی کیٛاہ چھُ بُنیٲدی؟ حضرت عمر ابن الخطاب کیٛاہ اوس؟ صحابی۔ عشرہ مبشرہ منٛز۔ زبان کیٛاہ ٲسٕس؟ وۄنۍ چھُ مےٚ سمجھُن۔ دپان لفظِ تقواہس پٮ۪ٹھ پیوٚو عمر ابن الخطابس تہِ استفسار کہِ لفظِ تقوی کیٛاہ چھُ قرآنِ مجیدن بار بار بیان کوٚرمُت۔ عرب ٲسِتھ، فہمِ قرآن ٲسِتھ، عظمت ٲسِتھ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماکھ، اگر اکہِ وتہِ حضرت عمر ابن الخطاب آسیو پکان، اورٕ آسہِ عمر ابن الخطاب اور یورٕ گژھِ أمِس سامنہٕ کٔمِس سۭتۍ؟ شیطانس سۭتۍ۔ شیطان تہِ ڈالہِ وتھ۔ شیطان کیٛاہ ڈالہِ؟ اسہِ ییٚلہِ زیادٕ سے زیادٕ ایمان گژھِ نا، دپو ہے حرارت چھِ ایمانس اندر، أسۍ چھِ وتھ ڈالان، شیطانس دِمو نہٕ، أسۍ ڈالان۔ امیُک وَنہِ گوٚو ہے مےٚ نہ حظ مون أمۍ سۭتۍ، مے ڈٔج وتھ۔ اصل کیٛاہ چھُ؟ سانہِ کردار سۭتۍ کُس گژھِ ڈالُن وتھ؟ أسۍ چھِ کمزور، أسی ڈالان وتھ۔ گوٚو زیادٕ سے زیادٕ بٔڑ لیول، أسۍ چھِ پان پتہٕ بچاوان۔ ہُمِس دِوان، یعنی ایسا نہیں ہے۔ یعنی اسہِ منٛز چھُنہٕ قوت ایمان، یہِ ڈالناوون أسۍ وتھ۔ أسۍ چھِ ڈالان وتھ۔ دپان یہِ سوال پرٛژھ تٔمۍ حضرت ابی ابن کعبس رضی اللہ تعالیٰ عنہ۔ نہ، اے ابی رضی اللہ تعالیٰ عنہ، یُس یہِ قرآنِ مجیدن بار بار، بار بار لفظِ تقوی مےٚ سمجھاو، تہٕ کٔمِس چھُ سمجھُن؟ عربی زبان تھاون وٲلِس، کبارِ صحابہ منٛز، أمِس جنتٕچ بشارت دِژ محمد رسول اللہ۔ لفظِ تقوی چھُ سُہ مسلہٕ، عمر ابن الخطابن کٔمِس چھُ سوال کوٚرمُت اتھ متعلق؟ تُہۍ چھِو یہِ سمجھان کہِ ییٚمہِ ساتہٕ کانٛہہ لفظ آسہِ، اتھ چھُ بالمقابل زبانہِ ہُنٛد لفظ یِوان اننہٕ، چھُنہ؟ بہٕ چھُس بسا اوقات تقویٰ، پتہٕ چھِ أسۍ لیکھان خوف۔ حالانکہ خوف چھُ پانہٕ عربی لفظ، تُہۍ ٲسوٕ وٕچھان، تقویٰ آسہِ تیٚلہِ بدل معنی۔ تُہۍ ٲسوٕ وٕچھان، بسا اوقات چھِ اردوٗوَس اندر قریب أسۍ کران پرہیزگاری، تُہۍ ٲسوٕ وٕچھان، حالانکہ پرہیز بنے گوٚو رُکُن، تَمہِ خٲطرٕ چھُ قرآنن استعمال کوٚرمُت تجتنبون، اجتناب یَتھ وَنان چھِ، فاجتنبوه۔ مگر عمر ابن الخطاب رضی اللہ تعالیٰ عنہ دپان، ابی ابن کعبس تہِ میلیو نہٕ لفظ وۄنۍ کانٛہہ۔ یہِ چھُنہ مقابلس منٛز لفظ وۄنۍ ونُن۔ عمر ابن الخطاب سمجھو ابی ابن کعبن مثال سۭتۍ پتہٕ۔ مثال، یعنی یہ مطلب تفسیری ترجمہ۔ نہیں، ہمارے پاس الفاظ نہیں ہے، لیکن ہم سمجھانے کے لیے الفاظ کی تفسیر بیان کر رہے ہیں۔ تفسیر النص یتھ ونان چھِ۔ نس، هل رأيت طريقا ذا شوك؟ نس، بہٕ سمجھاوٕ تۄہہِ مثال سۭتۍ۔ لفظ تہِ گژھن نا آسٕنۍ۔ قرآن کے لفظ میں مقابلے میں لفظ لانا بہت محال کام ہے۔ نس، هل أخذت طريقا ذا شوك؟ اے عمر، ژےٚ چھُے کُنہِ ساتہٕ زندگی اندر سابقہٕ پیوٚمُت کہِ ژےٚ آسی وَتہِ پَکُن، مگر یۄس وَتھ کَنٛڈۍ کُلیو سۭتۍ بٔرِتھ آسہِ، وَتھ آسہِ کٔنٛڈۍ کُلیو سۭتۍ بٔرِتھ۔ زانٛہہ چھُے گوٚمُت اتفاق زندگی منٛز؟ نہ، نہ، نہ۔ قال ماذا عملت فيه؟ ییٚمہِ ساتہٕ ژےٚ اَتھ کٔنٛڈۍ دار وَتہِ پَکُن اوسُے، ژٕ کِتھ پٲٹھۍ پوٚکُکھ؟ کوٚرُتھ کیٛاہ ژےٚ تَمہِ ساتہٕ؟ اَتہِ چھُ جسمس تہِ خطرٕ، اَتہِ چھُ پَلوَن تہِ خطرٕ، کَنٛڈیو سۭتۍ چھِ۔ یہِ چھےٚ سۄ کَتھ یۄس وَنان، ییٚلہِ اِنسانَس زندگی منٛز کانٛہہ چویسی آسہِ۔ تۄہہِ چھا سمجھ یِوان؟ یعنی تُہۍ چھِو کُنہِ وَتہِ پَکان، اگر یہِ خطرٕچ وَتھ چھےٚ، یَپٲرۍ چھِ بیٛاکھ آسان، خطرٕچ ترٛاو آسان وَتہِ پَکھ۔ تی چھا صحیح؟ مگر زندگی یۄس وٕنکٮ۪ن چھےٚ نا، اَتہِ چھَنہٕ چویسی وۄنۍ۔ آپ کے پاس راستہ ہے، مشکلات سے بھرا ہوا ہے بس۔ وَتہِ پَکان بے حیٲیی۔ مگر وَتھ چھَنہٕ اَمہِ وَرٲے کِہیٖنۍ۔ ایجوکیشن، اَتہِ بُرٲیی، اَتہِ مادیت، اَتہِ بد اخلٲقیت، اَتہِ کردارس داغ لگان، مگر اَسہِ نہٕ اَمہِ وَرٲے وَتھٕے کانٛہہ۔ رزق حرام برونٛہہ کنہِ، مگر کرٕ کیٛاہ، مگر زینُن تہِ چھُم، پکُن چھُم دُنیاہس اندر۔ ہر راہ میں ہماری چوائس ہی نہیں ہے۔ اکھ وتھ چھِ۔ اسے حضرت عمر بن الخطابن کیٛاہ ووٚنُس؟ دوٚپُس، نعم۔ دوٚپُس، ماذا عملت فيه؟ پوٚکُکھ کِتھ پٲٹھۍ پتہٕ؟ انسان، اوے اوس نا یہِ علامہ ابن تیمیہ رحمۃ اللہ فرماوان، ليس العاقل الذي يعلم الخير من الشر، وإنما العاقل الذي يعلم الخير الخيرين والشر الشرين۔ تۄہہِ نوجوان ٲسوا ونان ترجمہٕ کٔرِتھ، کانٛہہ نوجوان چھُنہٕ عٲقل سُہ تصور یِوان معاشرُک کرنہٕ علمی بنیادن پٮ۪ٹھ، حقیقی بنیادن پٮ۪ٹھ، ییٚمِس خٲرس تہٕ شرس درمیان فرق تہِ پزِ کرٕنۍ۔ یہ کوئی کمال نہیں ہے۔ ییٚتہِ چھُ بسا اوقات، اللہ تعالیٰ تھٲیِنو تۄہہِ تہِ محفوٗظ، اَسہِ تہِ پاگل آسان علاقس منٛز، تٔمِس 70 ؤری وٲنٛس آسان، سُہ آسان دۄہے روڈ کران کرٛاس، تٔمِس کوٚر نہٕ ایٚکسیڈنٹ گژھان؟ تٔمِس گژھِ نا گژھُن گۄڈٕنِکسٕے لمحس منٛز، تٔمِس کیٛازِ نہٕ گژھان؟ گوٚو سُہ تہِ چھُ سمجھان خٲر تہٕ شر کیٛاہ گوٚو، یہِ چھُ رُکان اَمہِ ساتہٕ۔ عقل مندی ہٕنٛز علامت چھَنہٕ خٲرس تہٕ شرس درمیان فرق کرٕنۍ۔ وَإِنَّمَا الْعَاقِلُ الَّذِي يَعْلَمُ خَيْرَ الْخَيْرَيْنِ وَشَرَّ الشَّرَّيْنِ۔ ابن تیمیہ فرماوان کہِ عقل مند گوٚو سوسایٹی منٛز سُہ، معاشرُک عقل مند تہٕ عٲقل نفر گوٚو سُہ، ییٚمہِ ساتہٕ تٔمِس زٕ خٲر برونٛہہ کنہِ آسن یا زٕ شر برونٛہہ کنہِ آسن۔ ییٚلہِ تٔمِس خٲر زٕ آسہِ، مگر چویِس آسہِ اَکُے چیٖز کَرُن اختیار، دۄنوَے نہٕ، سُہ کَتھ خٲرَس کَرِ اختیار؟ یَتھ منٛز زیادٕ فٲیدٕ آسہِ۔ ییٚلہِ زٕ شر آسن برونٛہہ کنہِ، چویِس آسہِ، تُلُن چھُ اَکُے، سُہ کُس شر رَٹہِ؟ اخف ضررین، لۄکُٹ شر۔ دَپان، ییٚلہِ زندگی اندر یِم مراحل ژےٚ واتنَے، ژےٚ چھے نہٕ چویِسٕے، وۄنۍ نَن چٲنۍ عقل مندی، ژٕ کۄس وَتھ اختیار کَرَکھ؟ قال ماذا عملت فيه، ییٚلہِ ژٕ اتھ کٔنٛڈۍ دار وتہِ پوٚکُکھ، کِتھ پٲٹھۍ فرمووُکھ؟ فرمووُکھ تشمرت۔ تشمر چھِ ونان عربیس اندر نٔرۍ وٹنس، نتہٕ چھُ بیٛاکھ ترجمہٕ پنٕنۍ پلو وٹنس۔ زیادٕ ترجمہٕ دوٚیِم بہتر، امرِ واقع حساب۔ دوٚپنس، ہے ابی ابن کعب، بہٕ ییٚلہِ پوٚکُس، بہٕ ہسا پوٚکُس پنٕنۍ پلو ؤٹِتھ۔ هذا هو التقوى۔ تقوی گوٚو بُنیٲدی یِہوٚے۔ ییٚمہِ ساتہٕ زندگی ہٕنٛدۍ مراحل واتان چھِنہ، اور پرٛٮ۪تھ کُنہِ جایہِ چھُ فساد، بے حیٲیی، شرپسندی، ایٖمانس خطرٕ، اخلاقس خطرٕ، کردارس خطرٕ۔ وۄنۍ چھِ مگر چۄیِس چھے نہٕ ژےٚ کٕہٕنۍ، ژےٚ چھے یِہوٚے وَتھ۔ ژٕ ما وَنکھ بہٕ پَرٕ نہٕ، بہٕ روزٕ اَن پَڑھ۔ تو جانا ہے ان اداروں میں آپ کو پڑھنے کے لیے، جہاں شر سے ادارے بھرے ہوئے ہیں، تعلیٖمی نظام سسٹم چھُ۔ وۄنۍ ننہِ ژٕ کِتھ پٲٹھۍ رَٹَکھ پَنٕنۍ پَلو تہٕ بَچاوَکھ اَمہِ شَرٕ نِش پان، مگر وَتھ تہِ کَرَکھ کرٛاس۔ أکسٕے جایہِ بیٚہَکھ نہٕ کینٛہہ۔ یُس یہِ تصوُرِ تقویٰ چھُ اِسلامَس اندر، یہِ چھُ مُشکِل۔ حضرت ابی ابن کعبن تہِ چھِ مِثالہِ سۭتۍ یہِ لفظِ تقویٰ حضرت عمر ابن الخطاب سمجھومُت رضی اللہ تعالیٰ، لفظ سۭتۍ نہٕ کینٛہہ۔ یہِ چھُ بار بار أسۍ لعلکم تتقون، لعلکم تتقون۔ اَوَے چھِ علماء وَنان کہِ یِم روزدار چھِو نا آسان، یِم روزدار چھِ آسان ترٛیٚیہِ قٕسمٕکۍ۔ کٔژو؟ اکھ گوٚو کہِ صوم الخصوص، صوم العموم۔ صوم العموم ہسا گوٚو کہِ اِنسان چھُ کھٮ۪ن چٮ۪ن نِش باز روزان۔ بٲژ اگر چھُس، تٔمِس قریٖب چھُنہٕ گژھان۔ گوٚو کھٮ۪نَس پٮ۪ٹھ تہِ قابوٗ، ظٲہری شہوتَس پٮ۪ٹھ تہِ قابوٗ۔ صوم العموم۔ حالانکہ یُس یہِ کھٮ۪ن ترٛاوُن چھُ، اَتھ مُتعلِق چھُ بیان کوٚرمُت محمد رسول اللہ، من لم يدع قول الزور، من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه۔ یُس کھٮ۪ن چٮ۪ن ترٛاوان چھُ، بدعمٲلی ترٛاوان چھُنہٕ، یُس کھٮ۪ن چٮ۪نس پٮ۪ٹھ قابوٗ لبان چھُ، فاقہٕ چھُ روزان صُبحس پٮ۪ٹھ شام تام، غلط کامہِ ترٛاوان چھُنہٕ، نہ چھُ سونٛچنس پٮ۪ٹھ قابوٗ، نہ چھُ بولنس پٮ۪ٹھ قابوٗ، نہ چھُ زندگی ہٕنٛدِ عملی، یُس أسۍ پتہٕ بُرٲیَن منٛز اژان، تتھ پٮ۪ٹھ قابوٗ۔ فلیس للہ حاجة۔ اللہ تعالیٰ چھنہٕ کٕہٕنۍ ضروٗرت۔ رۄب چھا چانٮ۪ن فاقن ہُنٛد محتاج؟ امہِ صیامُک اثر کیٛاہ سانٮ۪ن گرن اندر، سانٮ۪ن ذاتن پٮ۪ٹھ؟ فلیس للہ حاجة فی ان یدع طعامہ و شرابہ۔ اللہ تعالیٰ چھنہٕ کٕہٕنۍ ضروٗرت أمِس بندٕ سٕنٛز، یہِ کیٛاہ ترٛایہِ کھٮ۪ن چٮ۪ن، کٕہٕنۍ ضروٗرت چھنہٕ۔ یہِ رسول اللہ صٲبُن حدیث۔ یہِ چھُ سون صوم العموم، اکثریت چھِ أتھۍ منٛز أسۍ۔ پتہٕ چھِ ونان صوم الخصوص۔ صوم الخصوص گوٚو کہِ یُس کھٮ۪ن چٮ۪ن ترٛاوان، شہوت ترٛاوان، اور امہِ پتہٕ چھُ پننٮ۪ن جسمہٕ کٮ۪ن اعضان تہِ روزدر تھاوان۔ یہِ چھُ بہتر درجہٕ۔ چشمہٕ نہٕ تُلان بٲطلس کُن، کن نہٕ کھولان حرام بوزنس کُن، زبان نہٕ کھولان اپُز، دغا بٲزی، غلط کٲری، قدم نہٕ تُلان غلطس کُن۔ وہ جو ڈاکٹر صٲب ٲسۍ نا تۄہہِ محترم ریاض صٲب ذکر کران، ذکر تو یہ دو معنی میں قرآن نے استعمال کیا۔ اکھ گوٚو ذکر سبحان اللہ، الحمدللہ، اللہ اکبر، تلاوت قرآن، درود، ذکر پرو۔ بیٛاکھ گوٚو کہِ نسا ژٕ چھُکھ پرٛٮ۪تھ وقتہٕ حٲضِر دٮ۪ماغ، اللہ کو یاد کر رہے ہو، یہ ذکر۔ قدم چھُکھ تُلان، یہِ قدم کوکُن وۄتھِ؟ ہذا ذکر اللہ۔ کہِ مےٚ کوکُن چھُ اللہ تعالیٰ ووٚنمُت قدم تُلُن، اللہ یاد ہے۔ تولُن چھُ، اللہ یاد ہے، مےٚ کیٛاہ چھُ تولُن، کِتھ پٲٹھۍ چھُ۔ رِزق چھُم گرٕ ژانُن، یہِ گژھِ حلال آسُن، حرام آسُن، ذکر اللہ۔ چشمہٕ چھِ تُلٕنۍ، ذکر اللہ، اللہ کو یاد کر رہا ہے۔ اس لیے یہِ صوم الخصوص یُس چھُ عموٗمہٕ پتہٕ، یہِ چھُ روزدر تھاوان پننٮ۪ن اعضاہن تہِ۔ اور یہ اچھی بات۔ ترٛیٚیِم چھِ تیٚلہِ لیکھان صوم الخصوص الخصوص۔ یہِ ہسا گوٚو خاص الخاص روزدر، یُس پننِس کھٮ۪نس تہٕ شہوتس پٮ۪ٹھ چھُ تھاوان قابوٗ، یُس پننٮ۪ن اعضاہن تہِ روزدر چھُ تھاوان اور یُس پننِس دِلس تہِ چھُ روزدر تھاوان۔ تبدیل ہو رہا ہے۔ یُس یہِ وقتی، یُس یہِ شہوت چھِ، یہِ چھِ ویسے بے سوٗد چیٖز، اتھ منٛز چھُ کٕہٕنۍ فٲیدٕ روزان۔ یوٚتَتھ تام نہٕ کانٛہہ دوٚیمِس مرحلس اندر آیہِ، پننٮ۪ن اعضاہن تام روزدر۔ اور تب تک اس کا فائدہ نہیں، یوٚتَتھ تام نہٕ پنُن دِل تبدیل کرِ بُنیٲدی طور۔ دل چھُ سُہ یُس قرآن مجیدن زبردست ذکر کوٚرمُت چھُ۔ اور قرآن، میرے خیال میں کسی کتاب نے اس کو اتنا استعمال نہیں کیا، قرآن نے ذکر دل۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان کہِ چٲنِس جسمس اندر چھُ اکھ ٹُکرٕ اکھ، وجوٗدس اندر بُنیٲدی طور۔ اگر سُہ ٹُکرٕ بدلیو، تیٚلہِ بدلے ژےٚ سٲرٕے زندگی۔ اگر یہِ جسمُک ٹُکرٕ ٹھیٖک اوس، چون سورُے وجوٗد چھُ ٹھیٖک۔ یان یتھ ٹُکرس اندر جسمہٕ کِس فساد تہٕ بگاڑ آو، چٲنِس سٲرسٕے وجوٗدس اندر آسہِ فساد۔ الا وہی القلب۔ یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ فرموو؟ سُہ چھُ دِل۔ ہے، یہِ چھُ وَنان، "لعلکم تتقون، لعلکم تتقون۔" بُنیٲدی طور یُس مےٚ ووٚن نا، یہِ خاتوٗن تہِ گٔے پَتہٕ اَتھ پٮ۪ٹھ مجبوٗر، دوٚپُن، مُسلمان چھُ پَتہٕ ٲخرَس اِنکار کَران، مےٚ دعویٰ چھُ ٹھیٖکٕے، سورُے پوٚزُے، مگر رسول صٲب مہٕ أژِن میون گَرٕ پَتہٕ کینٛہہ۔ کیٛازِ؟ اس کا کردار یہی بول رہا ہے۔ یہِ چھِ اَسہِ گَرٕ گَرٕ یِہوٚے حالت، بہٕ تہِ چھُس پنٛنِس پانَس نصیحت کَران، تۄہہِ تہِ۔ کیٛازِ وقت تہِ گوٚو ژیر، بیٚیہِ تہِ ٲسۍ کینٛہہ مراحل اَتھ اندر۔ لیکن چوٗنٛکہِ وذکر فإن الذکریٰ تنفع المؤمنین، تُہۍ چھِو میٛانہِ کھۄتہٕ زانن وٲلۍ، الحمدللہ۔ لیکن یہِ نصیحت ترٛٲو مےٚ تۄہہِ برٛونٛہہ کنہِ، مُمکِن تُہۍ واتنٲیِو بیٚیہِ تہِ برٛونٛہہ کُن، انشاءاللہ۔ ضروٗری چھُنہٕ بوٚڑ اجتماع گژھِ آسُن، تۄہہِ آسن 10 نفر ٲسِن۔ رسول اللہ صلی اللہ علیہ وسلم چھِ سۄ سوسایٹی بدلٲومٕژ، 23 ؤری لٔگۍ تَتھ تہِ۔ کٔژ ؤری؟ پیغمبرس ییٚمِس صحابہٕ سۭتۍ ٲسۍ، یِمو مال جان قربٲنی دِژ۔ أسۍ یۄس سوسایٹی تبدیٖل کرنہٕ خٲطرٕ چھِ اقدامات کران، یہِ چھُ امتحان اَسہِ۔ اللہ تعالیٰ پرٛژھِ نہٕ اَسہِ پگاہ کِہیٖنۍ، کۭتیاہ بدلے، نہیں پوچھے گا۔ اللہ تعالیٰ پرٛژھِ، ژےٚ کۭژاہ کوٗشِش کٔرٕتھ اور یُس کوٗشِش ہُنٛد طریٖقہٕ سُہ کوٗتاہ بہتر اوس۔ کوٗشِش، مگر بیٚیہِ کیٛاہ؟ کوٗشِش ہُنٛد طریٖقہٕ۔ بسا اوقات چھِ کوٗشِش آسان، مگر طریٖقہ کار چھِنہٕ، أسۍ چھِ متنفر کران لوٗکھ۔ کوشش کرو۔ رسول اللہ صلی اللہ علیہ وسلم نے فرمایا کہ مےٚ آیہِ نبی ہاونہٕ، ورأیت النبی ومعہ رہط۔ مےٚ چھِ بعض پیغمبر آمٕتۍ ہاونہٕ، یِمو پوٗرٕ زندگی دیٖنٕچ کٲم کٔرمٕژ، مگر ایمان اوٚنمُت پانٛژو شیٚیو نفرو کُل۔ یِژٕے چھِ پیغمبرس کُل یہِ ہسا یہِ کمٲے۔ طویل زندگی، طویل سفر، طویل دعوت، مشقت۔ ورأیت النبی ومعہ رجل او رجلان۔ مےٚ وٕچھ تِم تہِ نبی، تِم تہِ پیغمبر اللہ تعالیٰ ہن سوٗزمٕتۍ دُنیاہَس اندر، تِمو جدوجہد پوٗرٕ زندگی کٔرمٕژ، ایمان اوٚنمُت اکھ یا زیو نفرو۔ ورأیت النبی ولیس معہ احد۔ مےٚ وٕچھو تِم تہِ نبی یِمو پوٗرٕ جدوجہد زندگی منٛز کٔر، مگر أکۍ تہِ نہٕ ایمان اوٚنمُت۔ پیغمبر سُنٛد مِشن گوٚوا ناکام؟ نہیں، ہم نے کام کیا ہے۔ بیٚیہِ چھَنہٕ یہِ دعوت تبلیغٕچ ذمہٕ دٲری مولوی صٲبسٕے یٲژَن، نہیں۔ علمہٕ مُطٲبِق تہٕ استطاعت مُطٲبِق چھِ ہر أکِس ذمہٕ دٲری۔ گرٕ کِس مٲلکَس ذمہٕ دٲری، مسجد ہٕنٛدِس ذمہٕ دارَس ذمہٕ دٲری، عٲلمَس ذمہٕ دٲری، عوام کِس فردس فردس پننہِ علمہٕ تہٕ استطاعت مُطٲبِق ذمہٕ دٲری۔ اگر سٲری ذمہٕ دٲری انشاءاللہ أسۍ نِباوکھ، تہٕ یتھ معاشرس ہیٚکہِ کینٛہہ نتہٕ کینٛہہ تبدیٖلی انشاءاللہ یِتھ۔ کوشش کیجیے اپنی طرف سے۔ یہِ معلم ونہٕ بہٕ بیٚیہِ اکہِ لٹہِ، یتھ علاقس اندر چھُ علمُک نشانہٕ بنیومُت، قدر کٔرِو اتھ۔ مگر یۄس امیُک حجم چھُنہ، معاشی حساب چھُ حجم لۄکُٹ وُنہِ امیُک۔ یہِ گژھِ واریاہ طویل، یہِ ہسا یہِ وسیع آسُن۔ تَتھ تہِ چھِ کینٛہہ پَنٕنۍ معاملات، یہِ ہسا یہِ کینٛہہ، یہِ ہسا یہِ مُشکِلات۔ مشکلات سے لڑنا ہمارا کام، یہ ہم تۄہہِ مٲلی چھِ یا باقٕے چیٖز۔ لیکن اللہ تعالیٰ ہن چھےٚ تۄہہِ واریاہ نعمت عطا کٔرمٕژ۔ اکھ سٹیج چھُنہ کھڑا ییٚتہِ گوٚمُت، تۄہہِ سمجھ، یہِ چھُ برونٛٹھ پکناوُن انشاءاللہ۔ علاقہٕ علاقہٕ، یتھ علاقس اندر چھُ بإذن اللہ پنٕنۍ بچہِ بچی بیٚنہِ بٲے کٔرِکھ منسلک، یعنی آپ یہاں آئے، ژٕ وٕچھ میون بوے چھا گرِ یِوان کِنہٕ نہٕ، ہمساے بچہِ یہِ تہِ انان، وَل سا گوٚبرا پکھ سا۔ بیٚنہِ چھےٚ مامتٕر پۄپھتٕر پِتٕر بیٚنہِ، پکھ سا ژٕ تہِ۔ ییٚمہِ لحاظ کہِ انشاءاللہ فرحمان اَسہِ چھِ اکھ جدوجہد جٲری تھاوٕنۍ۔ اللہ تعالیٰ سُہ چھُ، بہٕ آس یور، مےٚ تہِ چھِنہ پنٕنۍ قبر بچاوٕنۍ، نتہٕ چھُس بہٕ تہِ صُبحس درٛامُت۔ بہٕ چھُس سمجھان کہِ اگر مےٚ کُنہِ جایہِ وننہٕ آو کانٛہہ کتھ، مُمکِن عٲلِم ونن عٲلمانہٕ انداز، مُمکِن اگر بہٕ عام انداز تہِ ونہٕ، مُمکِن کٲنٛسہِ واتہِ ذہنس اندر یہِ کتھ۔ مگر کم سے کم مےٚ کٔر پنٕنۍ ذمہٕ دٲری ادا۔ ہر ایک اپنی اپنی ذمہ داری معاشرے کی اصلاح کے لیے ادا کرے گا انشاءاللہ۔ لعلکم تتقون یہی ہے۔ اللہ تعالیٰ چھِ منٛگان پروردگار اَسہِ کر فہمِ قرآن عطا، پروردگارا، اَسہِ کر فہمِ سنت عطا۔ رۄبا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ آز یُس اَسہِ جماعتُک اکھ عظیٖم شخصیت، بلکہِ ییٚمۍ جماعت تِمن حالاتن اندر سنبھٲجمٕژ چھِ، ییٚمہِ ساتہٕ حالات واریاہ خراب ٲسۍ، یہِ باغ ڈور سنبھالنہٕ خٲطرٕ گژھِ ہے نہٕ تَمہِ ساتہٕ کٕہٕنۍ تیار۔ یِم أمۍ سٕنٛدٮ۪ن شانن پٮ۪ٹھ یُس بار تَمہِ ساتہٕ آو، یہِ اوس أمۍ سٕنٛدِ خٲطرٕ اعزاز تہِ، مگر یہِ ٲس اکھ ذمہٕ دٲری تہِ۔ یہِ ٲس بحسنِ خوٗبی أمۍ تِمن ؤرین انجام دِژ۔ اگر تٔمِس اَکٕے یِہوٚے عمل تہِ روزِ، ژےٚ بچٲوتھن اکھ جماعت تَمہِ ساتہٕ۔ اللہ تعالیٰ چھُ وَنان پروردگارا، محترم غلام رسول ملک صٲب، اللہ تعالیٰ چھُ وَنان پروردگارا ولُن پننہِ رحمتہٕ سۭتۍ۔ پروردگارا ولُن پننہِ رحمتہٕ سۭتۍ۔ پروردگارا سانٮ۪ن امواتن تہِ کر مغفرت۔ یۄس یہِ عظیٖم شخصیت اَسہِ نِش جُدا گٔے، پروردگارا ولُن پننہِ رحمتہٕ سۭتۍ۔ سانٮ۪ن امواتن تہِ کر مغفرت، سانٮ۪ن حالن پٮ۪ٹھ تہِ کر رحم۔ أکۍ صاحبہِ چھُ حافظ سہیل احمد صٲب کہِ یِمن چھِ بچی بیمار JVC ہسپتالس اندر زیرِ علاج۔ اللہ تعالیٰ چھُ منگان پروردگارا شفایہِ کٲمل کرُس عطا۔ رۄبا شفایہِ عاجل کرُس عطا۔ سانٮ۪ن بیمارن بخش شفا، گرٕ کٮ۪ن بیمارن بخش شفا، ہسپتال کٮ۪ن بیمارن بخش شفا۔ پروردگارا یتھ مجلسہِ اندر اگر ہیٚرِ بۄن یا تُہنٛزن نظرن اندر کانٛہہ بیمار، اللہ تعالیٰ چھُ منگان پروردگارا شفایہِ کٲمل کرُس عطا۔ أکۍ صاحبن چھِ مسجد شریفس یا کُنہِ تہِ ادارس 500 رۄپیہِ سوٗزمٕتۍ نقد دعایہِ مغفرت خٲطرٕ۔ اللہ تعالیٰ چھُ منگان پروردگارا ولُکھ پننہِ رحمتہٕ سۭتۍ۔ پروردگارا ییٚمہِ سٕنٛدِ خٲطرٕ یہِ ہدیہِ سوٗزمُت چھُن، پروردگارا ولُن سُہ پننہِ رحمتہٕ سۭتۍ، مغفور مرحوم کرُن۔ سانٮ۪ن گۄنہن تہِ کر مغفرت۔ رۄبا سانٮ۪ن گۄنہن تہِ کر مغفرت۔ اللہ تعالیٰ چھُ منگان پروردگار، أسۍ چھِ یہِ سوال دعا یتھ مجلسہِ اندر کران، سٲنِس ایٖمانس کٔرۍزِ حفاظت، سٲنِس ایٖمانس کٔرۍزِ حفاظت۔ پروردگارا سانٮ۪ن گرن ہٕنٛدِس وقارس کٔرۍزِ حفاظت، سانٮ۪ن بچن ہٕنٛدِس عصمتس کٔرۍزِ حفاظت، سانٮ۪ن گوٚبرن ہٕنٛدِس ایٖمانس کٔرۍزِ حفاظت۔ پروردگارا گرٕ گرٕ چھُ فساد، کوچہِ کوچہِ چھُ فساد۔ پروردگار چھُ منگان پروردگارا اسہِ ہٲوزِ اصلاحٕچ وتھ، ہدایتٕچ وتھ۔ پروردگارا سٲنۍ بچہِ کٔرۍزٮ۪کھ، سون گرٕ، سون اہل عیال کٔرۍزٮ۪ن منور قرآنِ مجیٖد کہِ نوٗرٕ سۭتۍ، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ سنت کہِ نوٗرٕ سۭتۍ۔ بہٕ چھُس بیٚیہِ تہِ اَکہِ لَٹہِ شُکُر گُزار یِم معلم چلاوَن وٲلۍ چھِ، یِمو یہِ عظیٖم مجلس قٲیِم کٔر۔ اللہ تعالیٰ چھُ منگان پروردگار یِمن تہِ کر اخلاصِ نیت عطا۔ یۄس چانہِ رضا خٲطرٕ، اصلاحِ معاشرٕ خٲطرٕ دیٖنی بُنیادن پٮ۪ٹھ کٲم گژھان چھِ یِہنٛدِ دٔسۍ، پروردگار چھُ منگان پروردگارا یِمن تھٲیزِ یہِ کوٗشِش قبوٗل، یہِ جہوٗد تھٲیزٮ۪کھ قبوٗل۔ یِم یتھ لول بران چھِ، وقت دِوان، مشورٕ، رۄپے، پران پرناون وٲلۍ، پروردگارا تِہُنٛد دُنیا تہِ کٔرزِ آباد، تِہُنٛد ٲخرت کٔرزِ آباد۔ هذا وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة